مانوا کِنہٕ قرآن مانو؟ پرناوان چھِ أسۍ عربی، دپان چھِ عربی منٛز چھُ زبر زیر، چھُنہ زبر زیر، پیش، جزم، تشدید، چھا؟ یِم چھِنہٕ ہنٛگ تہٕ منٛگ اتھ منٛز۔ اتھ چھُ قٲیدٕ پنُن، زبر کیازِ یِیَس، زیر کیازِ یِیَس، پیش کیازِ یِیَس، جزم کیازِ یِیَس۔ یُس أسۍ قرآن پران چھِنہ، أسۍ چھِ مٔنٛزۍ زیرِ بناوان زبر، زبرِ بناوان زیر۔ اتھ چھُ قٲیدٕ، یہِ کیازِ چھِ زبر؟ یہِ کیازِ چھُ گۄڈٕنیتھ تہٕ ہُہ چھُ پتہٕ؟ ہو، اگر یہِ قٲیدٕ ونہِ، دپہِ، نہ سا، یتھ لفظس ہسا لگہِ زبر، مگر قرآنس منٛز آسہِ زیر۔ علماء دپان، قٲیدٕ گوٚو تھاوُن چندس، قرآن چھُ صحیح۔ دپان چھُکھ، قٲیدے چھُ روزُن، مہ ترٛٲوِو تُہۍ۔ حجت چھُ قرآن۔ ژےٚ فِکرِ تٔرۍتَنے یا مہ تٔرۍتَنے، اتھ چھُ یی۔ ادٕ چھنہٕ کتھٕے، پتہٕ دپو أسۍ قرآن منٛز تُلِو تُہۍ آیہِ تھوٚد۔ اسان ہٮ۪کوٕے نہٕ۔ بدبختی چھِ یہِ کہِ، بدقسمتی چھِ یہِ کہِ، یُس یہِ ونن وول چھُ، یہِ چھُ ظٲہرن شیعہ۔ ظٲہری چھُ یہِ شیعہ۔ ناو چھُس وسیم رضوی، ساداتو منٛز۔ اگر رضوی نہٕ، یعنی از اولاد امام رضا۔ خب، بہرحال، حالا وۄنۍ کرو أسۍ أمۍ سٕنٛدِس سیادتس پٮ۪ٹھ شک، چھا نہ چھا، ژھٕنتوس اتھ چیٖزس بلاے، مگر لفظِ شیعہ چھُ۔ یہِ گوٚو سپریم کورٹ، کٔرٕن تتہِ رِٹ اکھ کہِ قرآنس منٛز ہسا چھِ 27 کِنہٕ 27 آیہِ، یِم ہسا ٹیررزمس بڑاوٕ دِوان چھِ۔ یعنی یِمو آیو سۭتۍ ہسا چھُ ٹیررزم بڑان، تشدد بڑان، تہٕ یِم انسان ہسا چھِ وحشی بنان۔ یہِ چھُنہٕ دلیل أنِن نا اتھ۔ دوٚپُس، یہِ چھُ قرآن۔ وۄنۍ یِم ٹیررزم چہِ آیہِ چھا، یِم کیٛاہ چھا، یِم چھا خۄدایَن؟ دوٚپُن، نہ، یِم کتہِ چھِ خۄدایَن ترٛایمٕژ؟ کوٚرُن بیٛاکھ اکھ مُصیٖبت اکھ کھڑا، یعنی سیکٹیرین وار کوٚرُن کھڑا، دۄن مذہبن تُلنٲوٕن پانہٕ ؤنۍ لڑٲے۔ دوٚپنکھ، نہ، پیغمبر گُزریو، پتہٕ ٲس ضوٚرتھ اسلام پھٲلاونٕچ۔ خلیفہ اولن، خلیفہ دومن، خلیفہ سومن، یِمو کوٚر قرآن کمپایل۔ قرآن اوس نہٕ أکِس جایہِ، قرآن اوس پراکندٕ، اَڑٮ۪ن جایَن ٲس أڑ، اَڑٮ۪ن، پتہٕ روٚٹ یِمو تہٕ بنووُکھ مصحف۔ یِم آیہِ ہسا ژانہِ یِموٕے اتھ منٛز۔ دوٚیِم چیٖزن منٛز ونو أسۍ، یعنی دِتِن شیعہ قٲیِل قرار کمِکۍ؟ تحریفِ قرآن۔ یعنی شیعہ ہسا چھِ قٲیِل کمِکۍ؟ تحریفِ قرآن۔ نعوذ باللہ من ذالک۔ یہِ چھُ سپریم کورٹس منٛز گژھان۔ پتہٕ چھِ دپان، قرآنس منٛز ہسا چھِ بہتریٖن آیہِ تہِ، بہتریٖن تعلیٖمات تہِ، انسٲنیتٕچ تعلیٖمات، تِم تھٲیِو تُہۍ تٔتی، مگر نۄم ژھٕنِوُکھ ژٔٹِتھ۔ ژَٹہِ کُس؟ Supreme court. ؤکیٖل تٔمۍ سُنٛد چھُ وَنان، ہے، بہٕ ہسا چھُس بَڑٕ بہتریٖن گرٛنتھ زانان یہِ قرآن، یہِ ہسا چھُ واریاہ، مگر نۄم چیٖز ہسا چھِ، یُس آز یُس یہِ جہاد چہِ آیہِ، یہِ کریو پٔتمہِ لٹہِ اسرٲیلن تہِ، تِم تہِ گٔے نہٕ اتھ منٛز کامیاب، تہٕ انشاءاللہ یہِ بِچٲر چھنہٕ کانٛہہ تِژھ بٔڑ کتھا کٕہٕنۍ۔ أمِس چھُنہٕ یہِ تہِ پتہ دٔلیٖل چھےٚ کیٛاہ۔ یہِ چھُ یوٗت وۄنۍ گوٚمُت، چھُنہ سُہ پنُن پان کٕنُن کٲنٛسہِ، أمۍ چھُ تیوٗت کُنمُت وۄنۍ پان، أمِس چھُنہٕ یہِ تہِ تران فِکرِ بہٕ ییٚلہِ وَنان چھُس، وَنان کیٛاہ چھُس۔ کم سے کم گژھِ نا کانٛہہ محکم دٔلیٖل آسٕنۍ۔ جہادچہِ یِم آیہِ چھِ، جہادس پٮ۪ٹھ یِم آیہِ قرآنس منٛز چھِ، یِم بنٲے یِمو، چوٗنٛکہِ اتھ منٛز ہسا چھُ لیکھِتھ، یُس تُہۍ کٲفِر وٕچھوُن، ژھٕنوُن مٲرِتھ۔ یہِ ژھٕنوُن مٲرِتھ۔ مُمکِن چھُ آیہِ چھِ، مگر یہِ آیہِ چھا مطلق؟ اتھ آیہِ چھُنہ یورٕ آمُت بیٚیہِ تہِ کانٛہہ چیٖزا؟ اسہِ ما چھُ علوٗمِ قرآنس منٛز چھِنہ أسۍ پران، اسہِ چھِ ناسِخ و منسوٗخ، مقید و مطلق۔ اگر کُنہِ جایہِ مثلاً یہِ درٛاو سلسبیل چھِ اکھ یوٗٹیوٗبس پٮ۪ٹھ اکھ چینل اکھ، واریاہ اصل کٲم چھِ تِم کران۔ تِمو بنوو اکھ ویٖڈیو اکھ أتھۍ پٮ۪ٹھ کہِ آیہِ قرآن کِتھ کٔنۍ چھِ سمجھِنۍ، آیہِ قرآن ہسا چھِ کُنہِ ساتہٕ أتھۍ پٮ۪ٹھ بنوو تِمو۔ تتھ منٛز چھِ تِم اکھ مثال دِوان، حقیٖقتاً چھِ اکھ آیہِ چھِ لا تقربوا الصلاة، نٮ۪مازِ نزدیٖک مہٕ گٔژھِو، یعنی کیٛاہ گوٚو؟ یعنی گوٚو نٮ۪ماز مہٕ پٔرِو، مۄکلیو۔ یعنی خۄدا کیٛاہ چھُ وَنان؟ نٮ۪ماز، وۄنۍ کۄس چِٹھۍ چھِ اَسہِ نٮ۪ماز پَرٕنۍ؟ وۄنۍ کیٛازِ چھِ اَسہِ نٮ۪ماز پَرٕنۍ؟ لا تقربوا الصلاة۔ یِژٕے ہن ییٚلہِ تُجُکھ بنٲوُکھ برونٛہہ، وٕچھ سا ہے، آیے قرآن چھِ نٮ۪ماز مہٕ پٔرِو۔ ہُہ، اگر کانٛہہ یِژٕے یٲژ تُلہِ، اَتھ چھُ لیکھِتھ نٮ۪ماز مہٕ پٔرِو۔ برونٛٹھ کُن چھَس نا بیٚیہِ ہِنۍ لیکھِتھ، "وأنتم سكارى"، ییٚلہِ تُہۍ نشس منٛز ٲسِو۔ تَمہِ ساتہٕ ہُہن ژٔٹ، یِہن لٲج۔ یِتھَے کٔنۍ چھِ یِم، أمۍ جنابن چھِ اکھ پِٹِشنا کٔرمٕژ دٲیِر۔ حالانکہ أمۍ ووٚن سُہ، دوٚپُن، مےٚ نسا کٔر نہٕ سۄ وُنہِ، وُنہِ ہٮ۪کہٕ نہٕ بہٕ سۄ ڈِکلیئر کٔرِتھ کینٛہہ، مےٚ کم کم چیٖز چھِ تِم، ٹیکنِکل پوینٹس کیٛاہ چھِ، کہِ یِم ووٚن أمۍ سٕنٛدۍ ؤکیٖلن تہِ، یِم 25-26 آیہِ ہسا چھِ جہادس کُن قرآنس منٛز، سٲنۍ جوان ہسا چھِ یہِ وٕچھِتھ گژھان ٹیررزمس کُن۔ تہٕ یِم آیہِ ہسا پزن قرآنس منٛز رِموٗو کرٕنۍ۔ ٹھیٖک چھُ، تَمہِ دۄہ آسہٕ یِم ضوٚرتھ، تَمہِ دۄہ آسہٕ یِم ضوٚرتھ، چوٗنٛکہِ جہاد اوس کرُن، اسلام اوس پھٔہلاوُن، وٕنکیٚس نسا چھَنہٕ ضوٚرتھ، وٕنکیٚس کیٛازِ چھِنہٕ تھاوٕنۍ؟ یعنی أسۍ چھِنہٕ اَکہِ طریٖقہٕ ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ چھُ یِتھ کٔنۍ یَژھان وَنُن کہِ قرآن چھُ تیُتھ اَکھ کِتابا، أسۍ آز باسیو اَسہِ جہاد چہِ آیہِ ژور لَگَن نہٕ اَسہِ کینٛہہ، یِم تُلہِ تہٕ تھاوو۔ پگاہ باسہِ اَسہِ مثلاً یِم سزا جزا چھِنہ یِم قانوٗن، تِم لَگَن نہٕ کُنے، پگاہ تُلو مثلاً قصاص، قصاص چہِ آیہِ تُلو تھوٚد، کٲلۍ کٮ۪تھ تُلو بیٛاکھ آیہِ، پَتہٕ کیٛاہ روٗد لاسٹَس؟ بسم اللہ الرحمن الرحیم۔ یہِ کُس بلاے چھُ؟ یہِ چھُ شیعہ وقف بورڈس چیئرمین۔ لکھنؤس منٛز چھُ شیعہ وقف بورڈ، یہِ چھُ وقف بورڈس چیئرمین۔ أمِس چھُ وقف سون اتھس کٮ۪تھ شیعن ہُنٛد۔ أمۍ سٕنٛز تھاٹ چھِ، یُس وقف بورڈ ییٚتہِ بنہِ، تتہِ تہِ آسہِ یِتھُے۔ کیٛازِ؟ گورنمنٹس چھِ ہمیشہِ، خصوٗصاً یِژھ گورنمنٹ، یِمن چھِ تِم نفر ضوٚرتھ یِم نہٕ سٲنۍ مخالفت کرن کینٛہہ۔ یا گژھِ سُہ بِچارٕ آسُن، تٔمِس گژھِ نہٕ پتہٕے آسٕنۍ کُنِچ، سُہ کرِ نہٕ مخالفت کینٛہہ۔ یا گژھِ سُہ آسُن یُس بِکاو آسہِ۔ اکہِ دۄہ دِنس لچھ، دی تتھ پٮ۪ٹھ، بیٚیہِ دۄہ دِنس بیٛاکھ کرور، بِکہِ تتھ پٮ۪ٹھ، بیٚیہِ دۄہ دِنس 10 کرور، بِکہِ تٔتھۍ پٮ۪ٹھ۔ یہِ وسیٖم رضوی چھُ تِژھٕے ہِش بلاے۔ أمۍ دِتۍ یِتھۍ بیان واریاہ، واریاہ۔ پٔتمہِ لٹہِ آسیو تۄہہِ بوٗزمُت استاد جواد نقوی سُنٛد سُہ بیان کہِ أمۍ ووٚن، دوٚپُن، "اَسہِ مہٕ تھٲیِو تُہۍ مُسلماننٕے منٛز، یعنی شیعن مہٕ تھٲیِو تُہۍ مُسلمانن منٛز، شیعہ تھٲیِو تُہۍ الگ۔ یِم کیٛاہ چھِ؟ نہ، یِم چھِنہٕ یِمن سۭتۍ کینٛہہ۔" آز کوٚرُن یُتھ اکھ چیٖزا برونٛٹھ کنہِ، یعنی تُہۍ وٕچھِو پننہِ جایہِ، سوٗنٛچِو تُہۍ، ییٚلہِ یہِ اہلِ سُنت برادری منٛز عام گژھِ، تہٕ أڑۍ یِم نٲصبی چھِ، تِم چھِ لگاوان یہِ شیعن یہِ الزام، شیعہ ہسا چھِ دپان، "اَسہِ چھِ 40 سپارٕ۔" یہِ چھُنہ وٕنکیٚس أکِس لیولہِ پٮ۪ٹھ، أکِس رینکہِ پٮ۪ٹھ چھُنہ یہِ نفر، أمِس اَتھِ چھُ شیعہ اوقاف، شیعہ ما دِن اوقاف کٲنٛسہِ عام اِنسانَس اَتھِ۔ یہِ چھُ شیعہ وقف، یعنی مالِ امامس چھُ یہِ پٮ۪ٹھٕ بِہِتھ۔ امام زمان سٕنٛدِس مالس چھُ یہِ نظارت کران۔ یہِ ہیٚکہِ پگاہ متولیس چینج تہِ کٔرِتھ، یہِ ہیٚکہِ پگاہ ییٚتیُک مال بیٚیِس جایہِ تہِ لٲگِتھ۔ یہِ چھُ بنیومُت ریپرزنٹیٹِو کمیُک؟ شیعہ قومُک۔ یہِ چھُ اصوٗلِ اسلامس کران چیلنج۔ کہِ سٲنِس اصوٗلس منٛز چھُ، اسلٲمی اصوٗلس منٛز چھُ، قرآن چھُنہٕ تحریف گوٚمُت۔ قرآن چھُنہٕ تحریف گوٚمُت۔ قرآن چھُ تی، یہِ رسوٗلِ خۄدایَس نِش اوس۔ یہِ چھُ سُے قرآن یُس امیر المومنینس نِش اوس۔ یہِ چھُ سُے قرآن یُس ائمہ اطہارن نِش اوس۔ سُے قرآن یُس امام زمانس نِش چھُ۔ اَسہِ چھُنہٕ بدل کانٛہہ قرآن۔ مگر یہِ بدبخت چھُ پننیو یِمو بدکٲریو سۭتۍ قومس ژھٕنان بدنام کٔرِتھ کہِ وٕچھِو سا، یِم چھِنہ خلیفہ اولن انِمژ یِم آیہِ۔ کِتاب ژور اگر پرِ ہا، علوم قرآنٕکۍ قٲیدٕ اگر پرِ ہا، أمِس ترِ ہا فِکرِ یہِ قرآن چھُ کیٛاہ۔ پانہٕ اگر پرِ ہا قرآن، پتہٕ ترِ ہَس فِکرِ۔ اصل قرآن چھُ، اتھ منٛز چھِ آیہِ جہاد۔ آسٕنۍ گژھن نہ۔ ییٚمہِ ساتہٕ قرآن ونہِ، یُس اوترٕ آیہِ مےٚ تۄہہِ برونٛٹھ کنہِ تلاوت کٔر کہِ مےٚ ہسا سوٗزۍ روشن دلیٖل ہٮ۪تھ۔ کمن لُکن انن مےٚ کُن۔ لُکھ مانن نہٕ روشن دلیٖل کِہیٖنۍ۔ پتہٕ بنووُم نظام۔ اتھ نظامس منٛز اژن لُکھ، یِم یِن خۄدایس کُن۔ اتھ نظامس چھُ دُشمن، تِمن چھنہ پاسدٲری کران تمہِ نظامٕچ۔ کِنہٕ دُشمن یی اورٕ، سُہ مارِ۔ بیٚیہِ سوٗزُم حدیٖد، فیہ بأس شدیٖد۔ یہِ نظام پروٹیکٹ کرنہٕ خٲطرٕ سوٗزُم حدیٖد، ہتھیار۔ اَسہِ چھُنہٕ مذہب یُس تحریف گوٚمُت مذہب کرسچینٹی ہُنٛد چھُ کہِ اگر کانٛہہ چپاتھ لایو تہٕ بیٛاکھ رۄخسار مُبارک کٔرِو برونٛٹھ کُن، دٔپِس، "واللہ چپاتھ"، یہِ چھُنہٕ سون دیٖن۔ سون دیٖن چھُ حق۔ ییٚتنَس کَتھ ضوٚرَتھ چھِ، تَتنَس کَرو کَتھ۔ ییٚتنَس کٲم ضوٚرَتھ چھِ، تَتنَس کٔرِو کٲم۔ ییٚتنَس جِہاد ضوٚرَتھ چھِ، تَتنَس کٔرِو جِہاد۔ یہِ چھُ یِہوٚے اِسلام بَچاونہٕ خٲطرٕ۔ بیٚیہِ چھُ تِمَن سۭتۍ جِہاد، یِم اِسلامَس خطرٕ چھِ، یِم اِسلامَس خلاف اقدام کران چھِ، یِم مُسلمانَن مارنہٕ خٲطرٕ، نہ یِم کہِ ہنٛگہٕ تہٕ منٛگہٕ گژھو کٲنٛسہِ۔ قرآنس منٛز چھُ جہاد چہِ آیتہِ، قرآنس منٛز چھُ انفاق چہِ آیتہِ، قرآنس منٛز چھُ عرفان چہِ آیتہِ، قرآنس منٛز چھُ زندگی ہٕنٛز آیتہِ۔ یہِ قرآن چھُ مجموع یِمن چیٖزن ہُنٛد۔ آز تُلوس 24 آیہِ، پگاہ تُلوس، پتہٕ کُس قرآن گوٚو؟ شہید مرتضیٰ مطہری رضوان اللہ تعالیٰ فرماوان، دپان، مےٚ چھُنہٕ کُنہِ نٔے لرزٕ اژان یا غم گژھان، ییٚلہِ یِتھی نفر پٲدٕ چھِ گژھان۔ مےٚ چھُنہٕ کُنہِ جایہِ۔ کیازِ؟ یِم یوٗتاہ کرن، تیوٗتاہ چھُ ییٚمہِ طرفٕکۍ لُکھ پتہٕ قلم تہِ تُلان، زبان تہِ کھُلاوان۔ اسلامٕکۍ تِم چیٖز چھِ نٮ۪بر نیران، یِم پردس تل۔ مُشکِل چھُ تمہِ ساتہٕ گژھان، ییٚمہِ ساتہٕ اورٕ دُشمن وتھِ، کتھ کرِ، أنٛدرِم بیہن ژھۄپہٕ کٔرِتھ۔ تمہِ ساتہٕ چھُ مُشکِل۔ ییٚلہِ وۄتھِ کانٛہہ، لیکھِ کانٛہہ، حالانکہ یِمن چیٖزن پٮ۪ٹھ چھُ آز برونٛٹھ سانیو علماو کِتاب ہا لیچھمٕژ۔ کِتاب ہا، جہاد کیازِ چھُ، جہادُک فلسفہٕ کیٛاہ چھُ، قرآنس منٛز کتہِ نَس چھُ خۄدا کمن سۭتۍ جہاد کران، اتھ پٮ۪ٹھ چھِ کِتاب۔ یہِ چھِ أسۍ پننٮ۪ن مدرسن منٛز پرناوان شُرٮ۪ن۔ لۄکٕٹۍ لۄکٕٹۍ بچہِ چھِنہ اَسہِ وۄنۍ یِمن حوزہ علمی کٮ۪ن گۄڈٕنِکٮ۪ن گۄڈٕنِکٮ۪ن، یِمن اژان چھِ تور، پتہٕ چھِ یِمے پری گریجویشن کران کورس کانٛہہ، یا مثلاً گریجویشن منٛز جنرل کورس کران، تِمن چھِ أسۍ یِم چیٖز پرناوان تتہِ علومِ قرآنس منٛز۔ تحریف کیٛاہ گوٚو، تحریف کِتھ کٔنۍ گوٚو نہٕ قرآن، کم چیٖز چھِ، یُس یہِ ونان چھُ شیَن پٮ۪ٹھ یُس الزام چھُ، 40 سپارس، یہِ کیٛاہ چھُ اصلی؟ اصل سپار چھِ یِمے، 30 سپار چھُ قرآن۔ امیر المومنینس نِش کُس قرآن چھُ یُس أسۍ ونان چھِ آز چھُ امام، یہِ چھِ أسۍ شُرٮ۪ن پرناوان۔ مگر مُصیبت چھُ سُہ، ییٖتۍ گٔے غٲفِل لُکھ کہِ یِژھ ہِش بلاے کھژ کلس۔ ییٚمہِ ساتہٕ یِم کلس کھاجکھ، تمہِ ساتہٕ تُل نہٕ شور کٲنٛسہِ۔ وٕنکیٚس تُلن شور، وۄنۍ کیٛاہ پتہٕ؟ وۄنۍ چھُ کلہٕ پٮ۪ٹھ والُن۔ یہِ چھُ کیٛاہ تام دیوانہٕ انسان، یہِ چھُ عجیٖب غریٖب کیٛاہ تام۔ کالہٕ ژھٕنان اکھ فضوٗل کتھا کٔرِتھ، صُبحن ژھٕنان بیٛاکھ فضوٗل کتھا۔ پتہٕ چھُ ونان، بہٕ ہسا چھُس شیعن ہُنٛد نُمٲیِندٕ، بہٕ ہسا چھُس شیعن ہٕنٛدِ طرفہٕ کتھ کران۔ قطعاً اصل أمِس چھُنہٕ، حالانکہ تتہِ چھُ اکھ مُشکِلا گوٚمُت لکھنؤوس منٛز۔ وٕنکیٚس چھِ پالسی چلان تِژھٕے، یہِ گژھِ پرٛٮ۪تھ کُنہِ جایہِ گژھُن۔ یہِ لکھنؤوٕچ حالت چھِ، سۄے گژھِ کٔشیٖرِ منٛز تہِ، وقف بورڈ کہِ ذٔریعہٕ، ہُمو ذٔریعہٕ، یِمو ذٔریعہٕ، یِمو ذٔریعہٕ، یِم چیٖز گژھن، مٲنۍتو تُہۍ یا نہ مٲنۍتو، اکھ وقتا واتہِ کہِ ییٚتہِ تہِ وۄتھن علماء، تِم کم آسن، کیٛاہ آسن، تِم تہِ کرن تِمے کتھٕ یِم اتھ نظامس، یِمن چیٖزن فیورس منٛز آسن۔ یہِ چھِ، وسیم رضوی چھُنہٕ ییٖژ بوٚڑ کانٛہہ سکالرا کینٛہہ، أمِس وۄتھِ پتہٕ دٮ۪ماغس منٛز نۄم، أمۍ چھُنہٕ کانٛہہ تحقیٖقا کوٚرمُت کینٛہہ کہِ أمِس ترِ فِکرِ، یہِ دِیہِ اَسہِ پرٛوٗو کٔرِتھ کہِ یِم آیہِ نسا چھَنہٕ وحی بر رسوٗلِ خۄدا، یِم ہسا چھِ تارِمژ أکۍ یا بیٚیہِ۔ تیوٗت طوٗفانا چھُنہٕ یہِ، تیوٗت گٹکارا چھُنہٕ یہِ کینٛہہ۔ أمِس ہیٚکہِ ژاٹہٕ حالُک بچہٕ پٲیِتھ، اتہِ چھَنہٕ کتھٕے بڑٮ۪ن بڑٮ۪ن ہٕنٛز۔ مگر پتہٕ کنہِ چھُ کُس تام یُس منصوٗبہٕ بناوان چھُ تہٕ ییٚمِس بیکلس چھُ برونٛٹھ کنہِ ترٛاوان۔ ییٚلہِ ہیٚرِم پوہر کِراے پٮ۪ٹھ دیُتُن، فِکرِ وِکرِ چھُنہٕ تران۔ تہٕ دۄہ تہِ کُس چُنُکھ آز؟ 27 ماہِ رجب، ییٚمہِ دۄہ نزوٗل گوٚو قرآنس۔ آز چھُ قرآن وۄنۍ، یعنی یِم چھِ یژھان، سپریم کورٹ ہسا دِیہِ وۄنۍ آرڈر کہِ یِم قرآن نٔے چھاپ گژھن، پرٛٲنۍ کٔرِو سا بنٛد، نٔے چھاپ گژھن، تِمن منٛز تُلِو سا یِم آیہِ تھوٚد۔ پتہٕ سا بنہِ قرآن کِتابِ امن۔ پتہٕ چھُنہٕ اتھ پرابلم، پتہٕ گژھِ نہٕ دہشت گردی کِہیٖنۍ۔ اوترٕ گوٚو بیٛاکھ گٹہٕ کارا اکھ، یوٗ پی منٛز کوٚرُکھ مدرسن منٛز، دیٖنی مدرسن منٛز ہسا چھُ ضروٗری پرناوُن راماین، مہابھارت، گیٖتا۔ یہِ گوٚو اوترٕ۔ جلدی آسہِ پتہٕ ییٚتہِ تہِ۔ مدرسہٕ چھُ، یہِ چھُ پتہٕے، مثلاً اَسہِ چھُ سکوٗل آسان، سکوٗلس منٛز چھِ أسۍ مُروَج تعلیٖم پران۔ مدرسہٕ چھِ پتہٕے، یہِ چھُ اَکہِ فقہُک، اَکہِ فِکرِ ہُنٛد، اَکہِ مذہبٕچ اَتہِ تِمن تعلیٖم دِوان۔ خب، کیٛازِ چھُ؟ أسۍ چھِ واریاہ مطلب، اکثر مدرسن منٛز چھِنہٕ أسۍ اکھ أکۍ سٕنٛز کِتاب تہِ پران کِہیٖنۍ، یعنی یِم اَسہِ پنٕنۍ مسلک چھِ اسلامس منٛز، أسۍ چھِنہٕ اکھ أکۍ سٕنٛز کِتاب پران، أسۍ چھِ پران پننہِ پننہِ مسلک چہِ کِتابہٕ، فقہ چہِ کِتابہٕ، حدیثٕچ کِتاب چھِ أسۍ پننہِ پران۔ ییٚلہِ نہٕ پننہِ مذہب چہِ، یعنی پننہِ دیٖنہٕ کہِ بیٚین مسلکن ہٕنٛز کِتاب پرِ، الزٲمی کوٚرُکھ گیٖتا چھِ پرناوٕنۍ، راماین چھِ پرناوٕنۍ، مہابھارت چھِ پرناوٕنۍ۔ یعنی سانٮ۪ن دیٖنی مدرسن منٛز چھُ یہِ نِصاب۔ سونٛچِنۍ لایق چھُ، مہابھارت چھُ کیٛاہ؟ مہابھارتس منٛز کیٛاہ چھُ؟ جنگ۔ دۄن پِترٮ۪ن بٲے بارنٮ۪ن پانہٕ ؤنۍ۔ چھا؟ اگر ییٚمۍ پوٚرمُت آسہِ مہابھارت یا یِمو وُچھمُت آسہِ، تِمن آسہِ پتہ۔ مہابھارت چھُ کورون تہٕ پانڈون پانہٕ ؤنۍ جنگ۔ یہِ چھِ آمٕژ منظوٗم اکھ چیٖز لیکھنہٕ۔ اتھ منٛز کیٛاہ چھُ؟ پِتُر بوے چھُ پِترٕ بٲیِس ماران۔ ہو، پننِس خاندان کِس بُزرگس چھُ ماران۔ اکھ جماعت چھِ بیٚیِس جماعتس ماران، أمۍ سٕنٛدۍ یِم جوان انان مارنہٕ، دھوکہٕ دِوان۔ مےٚ تٔر توٚتُے خۄداے سٕنٛدِ پاسہٕ فِکرِ، اتھ منٛز چھِنہ ٹیررزمس کُن گژھان، دھوکہٕ دہی کُن گژھان۔ جنگ یُس چھُ مہابھارتُک، یہِ چھُ جنگ، کُلہِ جنگ۔ اتھ منٛز چھِ جنگٕچ سٹریٹجی یِہٕنٛز کیٛاہ ٲس، پتہٕ کِتھ کٔنۍ مور، کِتھ کٔنۍ مورُکھ، کٔمۍ کٔمۍ مور، کُس مورُن، کیٛازِ مورُن۔ یہِ چھُ، یُس یہِ ییٚلہِ تُہۍ سکوٗلن منٛز پرنٲیِو، تۄہہِ کیٛاہ، مثلاً، ہیٚنٛدۍ چھِ ونان، ییٚلہِ یِم اتھ مہابھارت، اتھ منٛز چھِ ونان، اکھ کیریکٹر ہسا چھُ کرن۔ تُہۍ وٕچھِو، آز چھِ تٔمِس پٮ۪ٹھ ڈاکیومنٹری تہِ بنان، فِلمہٕ تہِ بنان۔ یہِ چھُ اکھ کِردار اکھ۔ یہِ چھُ یِوان بڑٕ اصٕل ہیٖرو مناوان ماننہٕ۔ مگر چھُ کمن سۭتۍ یہِ؟ یہِ چھُ کورون سۭتۍ۔ کورو چھُ یِوان ماننہٕ، یِم ہسا چھِ سۄ جماعت یۄس بٲطلس پٮ۪ٹھ ٲس۔ پانڈو چھِ سۄ جماعت یۄس حقس پٮ۪ٹھ ٲس۔ اگر یہِ بٲطلس پٮ۪ٹھ اوس، ہیٖرو کتہِ بنیو؟ یہِ چھُنہ بقولہِ تُہنٛدی، تُہنٛدِس بھگوان، یُس کرشن بھگوان چھُ، سُہ چھُ پانڈون سۭتۍ۔ سُہ چھُ تِمن حمایت کران۔ یُس تٔمِس خلاف چھُ، سُہ چھُ بٲطلس سۭتۍ۔ وۄنۍ یہِ کرن ٲسۍتن یا کُس ٲسۍتن، یہِ چھُ یِمن، تتھ منٛز چھِ ونان سُہ، یہِ ہسا چھُ یِمن ماجہِ بوے۔ ییٚلہِ أسۍ کُلہُم وٕچھو، اتہِ کیٛاہ چھُ؟ آ، أسۍ اگر ہُتھ کٔنۍ وٕچھان چھِ، یہِ ہسا چھِ حقس تہٕ بٲطلس پانہٕ ؤنۍ لڑٲے۔ خوب، ییٚمہِ ساتہٕ لڑٲے گٔے، تیٚلہِ چھُ جہاد کرُن۔ أسۍ کِتھ کٔنۍ وَنو أکِس دٔرِس ژٕ چھُکھ شہیٖد، بیٚیِس دٔرِس وَنو ژٕ چھُکھ ہلاک؟ کیٛازِ وَنو؟ چوٗنٛکہِ اکھ دوٚر چھُ حقس پٮ۪ٹھ، یہِ ییٚلہِ مران چھُ، یہِ چھُ شہیٖد مران، بیٛاکھ دوٚر چھُ بٲطلس پٮ۪ٹھ، یہِ ییٚلہِ مران چھُ، یہِ چھُ ہلاک گژھان۔ مگر جنگ چھُنہ، جنگ چھُنہ۔ قرآنس منٛز کیٛاہ چھُ وَنان؟ کمن سۭتۍ کٔرِو جنگ؟ یِم اہلِ باطل آسن، یِم یژھن حقُک شمع ژھٮ۪تہٕ کرُن، یِم یژھن حق کٮ۪ن پیروکارن ختم کرُن۔ ییٚلہِ تِم تۄہہِ سۭتۍ جنگ کرن، تُہۍ بِہزیو نہٕ ژھۄپہٕ کٔرِتھ کینٛہہ، تِمن دِفاعس منٛز کٔرۍزیو جنگ۔ خوب، یہِ چھُنہ منطق سۄے یۄس تُہنٛدِس مہابھارتس منٛز چھُ، یۄس تُہنٛدِس یِمن، سۄے منطق چھَنہ چلان۔ یُس راماینس منٛز چھُ، 14 ؤرین ہُنٛد بنواس رامس کتھ پٮ۪ٹھ؟ کیٛازِ؟ تٔمِس راونس سۭتۍ جنگ کتھ پٮ۪ٹھ؟ حقس تہٕ بٲطلس۔ خوب، ییٚلہِ ہُہ حق تہٕ بٲطل گوٚو، یتھ کیٛاہ گوٚو؟ قرآنس منٛز کیٛازِ چھِ نۄم حق چہِ، یُس حق خٲطرٕ جہاد کرِ، کوٗشش کرِ، تلاش کرِ، جنگ کرِ، حقٕچ علم تھوٚد تھاونہٕ خٲطرٕ؟ یہِ چھا تُہنٛدِس مذہبس منٛز ٹھیٖک تہٕ یتھ مذہبس منٛز گوٚو یہِ غلط؟ یہِ کۄس لاجِک آسہِ؟ وۄنۍ کرہو أسۍ ہُمن سۭتۍ مُقابلہٕ، اَسہِ درٛاو کپوٗت پننُے۔ خۄدا کٔرتنس نیست نابوٗد۔ یہِ درٛاو اَسہِ پنُن، ہُمن سۭتۍ لڑو، تِمن سۭتۍ ونو، منطق ونو، لاجِک ونو، فلاسفی ونو، آیڈیالجی پنُن، ییٚمِس بلاے کیٛاہ ونو۔ یہِ چھُ پانس دَپان، بہٕ چھُس سکالر، بہٕ ہسا چھُس شِیَن ہُنٛد بوٚڑ بارٕ سکالر۔ یِمے یِم استبداد و استعمار حکوٗمت چھِ، یِم چھِ یِتھَے کٔنۍ اَژان تاریٖخِ اِسلامَس منٛز۔ یَپٲرۍ یَپٲرۍ اِسلام پھٲلیو، ییٚتنَس ییٚتنَس اِسلٲمی حکوٗمت یا مُسلمانَن ہٕنٛز حکوٗمت بَنے، تِم حکوٗمتہٕ ختم کَرنَس منٛز، سُہ اقدارِ اِسلٲمی ختم کَرنَس منٛز چھُنہٕ دُشمَن پوشومُت تیٖتِس کالَس، ییٖتِس کالَس نہٕ پَنُن کانٛہہ کپوٗت درٛاو، تٔمۍ کٔر کانٛہہ خرٲبی۔ یہِ چھُ تَمہِ سلسلہٕ پَکان۔ ہوشیار روزنٕچ۔ یِم جوان چھِ، یِم پٔرمٕتۍ لیکھمٕتۍ چھِ، یِم سوشل میٖڈیا چلاوان چھِ، تِم گٔژھِنۍ بیدار۔ لیکن کرٛٮ۪کہٕ ناد چھُنہٕ، مُردہ باد، مُردہ باد سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ نہ، لیکھِن، دٔلیٖل لیکھِن أمِس۔ آیۂ قرآن کہِ ذٔریعہٕ، علوم قرآن کہِ ذٔریعہٕ، حدیثن ہٕنٛدِ ذٔریعہٕ، قولِ امیر المومنین، قولِ ائمہ اطہارن ہٕنٛدِ ذٔریعہٕ، تہٕ لیکھِو۔ قلم تُلِو، اَتھٕ تُلِو، ؤنِو ژٕ چھُکھ کُس؟ فِکرِ تٲرِوُس۔ اَتھ پلیٹ فارمس پٮ۪ٹھ ییٚمہِ سۭتۍ سُہ مشہوٗر گوٚو، معروٗف گوٚو، تَمے سۭتۍ کٔرِو اَتھ پٮ۪ٹھ أمِس سۭتۍ جنگ۔ چھُ فرض وٕنکیٚس، حقیٖقتاً چھُ فرض وٕنکیٚس۔ یِہے بلاے چھِ یور تہِ یِوان، یہِ شیعہ وقف بورڈو، یِم چیٖز، یِم چھِ یی۔ اگر نہٕ شیعہ وقف بورڈ آسہِ ہا، وسیم رضا رضوی آسہِ ہا نہٕ کِہیٖنۍ، یہِ بلاے آسہِ ہا نہٕ آز پیٚیہِ ہا نہٕ۔ یعنی الحمدللہ، الحمدللہ، اہل سنت برادری تہِ چھِ بڑٕ بہتریٖن پٲٹھۍ زانان، یہِ چھُنہٕ شیعہ قومُک ریپرزنٹیٹِو، بلکہِ یہِ چھُ زر خریٖدٕ غلام۔ یہِ چھُ پستریٖن اِنسان، ییٚمِس بیٛاکھ پنٕنۍ یِم چیٖز دِوان چھُ تہٕ یہِ چھُ برونٛٹھ کُن پکناوان۔ تہٕ اتھ منٛز شیعن ہٕنٛز تھاٹ چھنہٕ یہِ کِہیٖنۍ، قطعاً چھنہٕ یہِ شیعن ہُنٛد عقیٖدٕ کِہیٖنۍ۔ شیعہ چھِ قٲیِل اتھ کہِ قرآنس چھنہٕ زبر زیر اورٕ یورٕ گٔمٕژ۔ اتھ چھنہٕ کتھٕے لفظ تہٕ اتھ چھنہٕ کتھٕے سوٗرٕ تہٕ اتھ چھنہٕ آیہِ ہٕنٛز کتھ۔ یہِ چھُ قرآن سُے یُس رسول خدایَن صلی اللہ علیہ وآلہ وسلم دیُت۔ امیر المومنینس اتھِ یُس قرآن چھُ، سُہ چھُ قرآن یتھ منٛز شأنِ نزول چھُ لیکھِتھ۔ اگر کانٛہہ آیہِ کٲنٛسہِ پٮ۪ٹھ ؤژھ، ناو تمہِ آیہِ منٛز چھُنہٕ یہِ کٔمِس پٮ۪ٹھ ؤژھ، امیر المومنین چھُ لیکھان یہِ کٔمِس پٮ۪ٹھ ؤژھ۔ سُہ چھُ بوٚڑ اکھ تفسیٖر تہٕ شأنِ نزول، مگر آیہِ چھِ یِمے یِم سانٮ۪ن 30 سپارن منٛز چھِ۔ أسۍ چھِنہٕ قطعاً اتھ قٲیِل۔ أسۍ چھِنہٕ قطعاً اتھ قٲیِل۔ آ، بدبختی چھِ وقتاً فوقتاً چھِ یِتھۍ نفر۔ سۄ چھِ سٲنی بدقسمتی، ییٚمہِ ساتہٕ أسۍ علمہٕ نِش محروٗم روٗدۍ، ییٚمہِ ساتہٕ أسۍ تَمہِ مقامہٕ نِش پست گٔے، یُس مقام اَسہِ اہلِ بیتِ اطہارو دیُت، یُس مقام اَسہِ مکتبۂ اہلِ بیتن دیُت، ییٚلہِ أسۍ تَمہِ نِش پتھ ؤتھۍ، پتہٕ چھِ یہِ سٲرِچ بلاے اَسہِ نٲزِل گژھان۔ خۄدا کٔرِنۍ یِمن اصلاً نیست نابود کٔرِنۍ بحقِ پیغمبر اکرم صلی اللہ علیہ وسلم۔ یِہنٛدِ شرٕ نِش تھٲیِن اُمتِ مسلمہ محفوٗظ۔ اصلاً یِم تہِ یِم چھِ، یہِ یِمن ذہنس منٛز چھُ، یہِ یِمن پالیسی یا کانسپریسی چھِ، خۄدا کٔرِنۍ یِمنٕے کُن سُہ۔ خۄدا کٔرِنکھ مُشکِلاتن منٛز مُبتلا، یِتھ کٔنۍ اُمتس ترٛاوان چھِ۔ خۄدا تھٲیِن اَسہِ رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم سٕنٛدِ وَتہِ پٮ۪ٹھ۔ خۄدا دِیِن اَسہِ توفیٖق یِمن ارشاداتن پٮ۪ٹھ عمل کرُن۔ خۄدا تھٲیِن اَسہِ ہمیشہِ، چاہے أسۍ یَتھ دُنیاہَس منٛز یِمو، چاہے روزو، چاہے یَتھ دُنیا منٛز نیرو، اُمتِ محمدس سۭتۍ تھٲیِن انشاءاللہ۔ یہِ چھُ سون تمنا، یہِ چھُ سون آرزو، یہِ چھُ سون دیٖن۔ اَمہِ نٮ۪بر چھُنہٕ اَسہِ کِہیٖنۍ۔ یہِ روزِ مبعث یِیِن خۄدایَس وسیٖلہٕ، سانٮ۪ن مُشکِلاتن کٔرِن آسان۔ حقیٖقتاً یہِ چھِ عیٖد، یِمے چیٖز چھِ گژھان ییٚمہِ سۭتۍ عیٖدِ پتہٕ ماتم گژھان چھُ۔ آز چھِ علماء پران سٲری انا للہ و انا الیہ راجعون، در حالانکہ آز ٲس عیٖد، مگر أمۍ خبیٖثن کٔر اَتھ عیٖدِ تِژھ بدمزگی کہِ علماء گٔے آز مجبوٗر تِم چیٖز وننہٕ خٲطرٕ۔ نتہٕ اوس آز پیغامِ بعثت، آز ٲس اَسہِ خوشی، آز اوس پیغمبر مبعوث سپُدمُت۔ مگر وۄنۍ یہِ چھُ اتھ روٗدمُتُے، ینہٕ پٮ۪ٹھ پیغمبر آو، ابو لہب تہِ اوس، ابو جہل تہِ اوس، یزید تہِ اوس، عمر سعد تہِ اوس، یِم چیٖز روٗدۍ۔ تہٕ اسلام روٗد ہمیشہِ سربُلند، اسلام روٗد ہمیشہِ کامیاب، حق روٗد ہمیشہِ تابان، تہٕ انشاءاللہ تا ٲخرت روزِ ہمیشہِ تابان۔ ربنا تقبل منا انك انت السميع العليم۔ الہی بحق الحسین و جدہ و ابیہ و امہ و اخیہ والائمة المعصومین من ذریتہ و بنیہ۔ اللهم عجل فرج ولينا صاحب الزمان۔ اللهم اجعلنا من اعوانه وانصاره ومن شيعته ومواليه۔ اللهم اجعلنا من المستشهدين بين يديه۔ الہی عاقبت ایمان کر اَسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنۂ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا صاحب یوم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم، یہے پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم وسیلہٕ۔ یِم مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمار دارو التماس کوٚرمُت، تِمن سارنٕے کر شفای کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اَسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات۔ بہشت کر روزی، از فشار قبر، از عذاب قبر دِ نجات۔ خداوندا، یہِ سون سمُن بوزُن تھاو قبول۔ اسہِ کر با پیروانِ محمد مصطفیٰ مشہور۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا، بحق ابا عبداللہ الحسین ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ تِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مومنین مومنات یِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن ییٖتھکھ، تِمن کر رحمت و مغفرت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا، مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور، قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثوابس سۭتۍ مسرور، بحرمت سورة الفاتحہ۔ التماس دعا۔